Bijli department hai hai Bijli department hai hai Bijli department hai hai mange pure karo hamare mange pure karo hamare mange pure karo Bijli department hai hai Bijli department hai hai Bijli mein hai hai Bijli mein hai hai ki mange pure karo hamari mange pure karo hamari mange pure karo Bijli department hai hai Bijli department hai hai Bijli department hai hai أسۍ حظ چھِ بہٕ مےٚ چھُ محمد عبداللہ خان ناو آر ایس ڈِسٹرک پریزِڈنٹ پریوار بہٕ حظ چھُس مودی جی یَس أپیٖل کران کہِ تُہۍ جایہِ ییٚتہِ کشمیٖرَس منٛز بوٚڑ قدم اکھ ییٚتہِ ہیٚژا تہِ وٕچھو ختم کَرُن مگر ییٚتہِ چھُ وٕنکیٚنَس تَیَس پٮ۪ٹھ وٕچھ وَتہِ ختم چھُنہٕ یورٕ کانٛہہ کَتھا بوزان خاص کر تہِ کانٛگرٮ۪س چھُنہٕ یہِ سونا واری ییٚتہِ چھُ وٕنکیٚس لوٗکھ بَچان ییٚتہِ چھِ کانٛگرٮ۪س اَکہِ اَندٕ پی ڈی پی بیٚکہِ اَندٕ نیشنَل بیٚکہِ اَندٕ یِم چھِ پَنُن نَفرَن دِوان سَگ مگر عام لُکَن چھُنہٕ کانٛہہ فٲیدٕ ییٚتہِ چھِ کانٛہہ فَنڈَس یِوان سُہ چھِ یِوان أتی غلط کَرنہٕ یا مطلب اَفسَر چھُنہٕ یورٕ اَفسَرَس چھِ وَنان کانٛہہ تہِ چھُنہٕ یورٕ بوزان کینٛہہ اَصلی بٔدا چھِ ٹرٛانسفارم حظ چھِ اَسہِ زٕ دۄہ گٔے اَتھ یَتھ چھُنہٕ پرٛژھٲنی کانٛہہ تُلٲنی چھُنہٕ نہ چھُ کانٛہہ مُلٲزِم فون چھِ تِمَن کَران تِم چھِنہٕ تُلٲنی یہِ حظ چھِ بَڑٕ اَفسوٗس بہٕ حظ گوس آز 500 کِلوٗمیٖٹرَن سرٛان کَرنہِ مَدبَن یہِ حظ چھُ بَڑٕ یہِ گوٚو اَسہِ سۭتۍ حال عام لُکَن ہٕنٛز پُزِشَن کیٛاہ چھِ ییٚتہِ یہِ حظ چھُ بَڑٕ اَفسوٗس بہٕ حظ چھُس خاص کَر تہٕ مودی جی یَس ییٚتہِ کِس لیفٹنٹ گورنرَس أپیٖل کَران کہِ یَتھ کُن دِیِن خاص تَوَجوٗ یَتھ ژۄن واری کُن کہِ وٕچھِنۍ ییٚتہِ کٕم حالات چھِ ییٚتہِ چھِ وۄنۍ تَیَس پٮ۪ٹھ وٕنکیٚنَس ییٚتہِ طوٗفان چھِ ییٚتہِ بَچامُت یِمو مد کھنٛڈے أسۍ چھِ روزان چک مہلا مخدُمیری اَسہِ حظ گٔے 3 دۄہ اَتھ ٹرٛانَسفارمَس وٕنکیٚس دٔدۍمٕتۍ حظ مگر راتھ گٔے أکِس مُلٲزِمَن أسۍ مگر مُلٲزِم چھِنہٕ اَمیُک تَوَجوٗ کَران کِہیٖنۍ کیٛازِ واریاہ پرٛابلِم چھِ اَسہِ چھِ وٕنکیٚس یہِ 70 رۄپیہِ پٮ۪وان یہِ وٕنکیٚس اٮ۪گرِمٮ۪نٛٹ اَسہِ چَلان وٕنکیٚس أسۍ چھِ اَسہِ اٮ۪کزَن صٲبَس کَران یہِ گُزٲرِش اَسہِ گوٚژھ یہِ ٹرٛانَسفارَم ییٚتہِ یُن تُلنہٕ اَسہِ چھِ 50 گَرَن 63 کے وی ٹرٛانَسفارَم اَسہِ گوٚژھ یَتھ توتہِ کَم سے کَم 7 کے وی ٹرٛانَسفارَم گژھُن اَلاٹ کیٛازِ اَسہِ ژَلے یہِ پرٛابلِم کیٛازِ اَسہِ چھِ نٔے گَرٕ یور کھَسان باسنہِ یِم اٮ۪گرِمٮ۪نٛٹ وٲلۍ چھِ اگر وۄنۍ اٮ۪گرِمٮ۪نٛٹ کٲنٛسہِ چھُنہٕ کِہیٖنۍ تَس کٔرِن اٮ۪گرِمٮ۪نٛٹ کیٛازِ اَسہِ گٔژھ یہِ پرٛابلِم ژَلٕنۍ اَسہِ حظ گٔے 3 دۄہ ٹرٛانَسفارمَس لٔگمٕتِس مُلٲزِم نہٕ حظ چھُنہٕ اَمیُک تَوَجوٗ کٕہٕنۍ تہِ کَران اَسہِ حظ گوٚژھ 50 گَرَن چھِ اَسہِ 8 کے وی ٹرٛانَسفارمَر اَتھ حظ گوٚژھ کَم کھۄتہٕ کَم اَسہِ مان حظ 7 کے وی یُن حظ گوٚژھ اَسہِ ٹرٛانَسفارمَر اَسہِ حظ چھِ بٔڑ پرٛابلِم حظ